گژھ تہٕ ویٚس یے لال ما دوٗرے، مےٚ چھُ موٗرے للوُن ناو۔ سبسکرائب کٔرِو سٲنۍ چینل اصلی ڈرامہ باز، بیٚیہِ لگٲیِو کُنُے پرٛٮ۪تھ اکھ بیل آیکنس، تاکہِ تُہۍ ہیٚکِو سٲنۍ ویڈیو ساروی کھۄتہٕ برونٛٹھ وٕچھِتھ۔ نو لُکہٕ ہٕنٛدۍ شُرۍ گژھِ نا نٮ۪مازِ تہٕ میٛٲنۍ کَرِ نا گرِ بَلے بَلے۔ پیٚیہِ وا ترٛٹھ، یہِ کُم چھَکٕرۍ مسا چھُو تھوٚمُت، زَن چھُو بَچہٕ کٔٹۍ۔ پیٚیہِ وۄنۍ ترٛٹھ، نٮ۪مازِ گٔژھۍہو، اَمہِ نِش نٮ۪مازِ گٔژھۍہو۔ یاد تھٲیزیو اَڑو، یہِ کُن وٕچھِو، مےٚ کُن ہو، بَچہٕ کَٹیو، مےٚ کُن وٕچھِو۔ اگر نہٕ آز ؤتھِو سحرَس سحر کھیٚنہِ، پَگاہ اگر نہٕ روزٕ روٗزِو، بہٕ ژھٕنو گرِ دفع کٔرِتھ۔ باقین دۄہن کٔرِو دۄہے ژھل، پگاہ وۄتھو، پگاہ وۄتھو۔ گۄڈٕ وَن تہٕ جانہٕ مرگہٕ، ژےٚ کیٛاہ راتھ کھیوٚوُتھ سحر، پتہٕ کیٛاہ کۄس ترٛٹھ پیٚیہِ؟ دَپان چھُ 10 بجہِ ژھٮ۪ڈرومُت۔ تو مولا، ییٚلہِ بہٕ صُبحٲے نِندرِ ووٚتھُس نا 10 بجہِ، مےٚ لٔج پتہٕ، مےٚ گٔے یورٕ گگراے نا، مےٚ ژھٮ۪ڈروو پتہٕ 10 بجہِ۔ نو پیٚیہِ یا ترٛٹھ، ژےٚ ژورن بٲژن ہُنٛد بتہٕ کھیوٚوُتھ سحرس۔ اَسے فاقے روٗدۍ باقٕے، ژےٚ اکھ لیٚج کھیٚتھ سحرس بتہٕ، ژےٚ کۄس گگراے گٔیی؟ اَسے ژوٚٹ کھیٚیہِ باقیو بٲژو۔ نو گامٕکۍ تہٕ گامٕکۍ شُرۍ وٕنکیٚس تراویح پران، سٲری نٮ۪مازِ تَلان، یہِ کُن ہیٚتو بچہٕ کَٹیو، سٲری وٕنکیٚس نٮ۪مازِ، تُہۍ کیٛازِ چھِو نہٕ تراویح یِوان؟ تُہۍ کیٛازِ چھِو نہٕ نٮ۪مازِ گژھان؟ تہٕ مولا، گژھٕ ہا نٮ۪مازِ نا، تَتہِ چھُ اِمام پرناوان اَکی دۄہ ؤریِچ نٮ۪ماز۔ نو، یہِ چھِ تراویح، یہِ چھِ پٮ۪وان پرٕنۍ۔ بیٚیہِ دَپان ژےٚ جانہٕ مرگن، ژےٚ میون ناو منٛدچھُو، دَپان ہے، ژےٚ چھَتھ نٔوٕے کۄس تام تنظیٖمہ کٔڑمٕژ، دَپان ژےٚ راتھ ژورے رکعت پَجمَژ۔ مےٚ بوٗز دَپان، مےٚ ہا ووٚن، بہٕ ہا تُجُکھ اورٕ ڈٮ۪س، دوٚپُکھ چٲنۍ نیٚچی، دوٚپُکھ نو اہلِ حدیث تہِ پَران ٲٹھ، باقٕے پَران سٲری 20۔ دوٚپُکھ چٲنۍ نیٚچی پَرِ ژورے، سُہ ژوٚل ژورے پٔرِتھ۔ نو ژےٚ کیٛاہ کۄس ترٛٹھ پیٚیہِ، دَپان چھُکھ ژورے پٔرِتھ راتھ؟ مےٚ ہا دیُت راتھ مولس سجدٕ نا۔ مےٚ ہا تُج خبر کٔمۍ رونٛکھس سٕژن، بہٕ آوُس پتہٕ ژورے پٔرِتھ۔ نو پیٚیہِ ہا ترٛٹھ، ژےٚ آسے تِمے کال آسان مسجد منٛز کٔرمٕتۍ۔ یاد تھٲیزیو، جانہٕ مرگو، یاد تھٲیزیو، اگر نہٕ پگاہ روزٕ روٗدِو، پگاہ کرو بہٕ کٲم، سحرس سوزو نہٕ بہٕ بب۔ بب زانہِ تہٕ تُہنٛز کٲم زانہِ۔ اکھ کٲم کٔرِو، ؤتھِو دفعہ گٔژھِو، شۄنٛگِو، اورٕ چھُو بب پکان، سُہ کٔرِو جانہٕ مرگ۔ بب یِیِو صُبحس سحرس پانے وُزناونہِ، اگر نہٕ صُبحس روزٕ روٗدِو، بس پگاہ کرہو تُہۍ بہٕ آرمی حوالہٕ۔ اگر نہٕ پگاہ روزٕ روٗدِو، تیٚلہِ کرہو بہٕ آرمی حوالہٕ، آرمی زانہِ تہٕ تُہنٛز کٲم زانہِ۔ ؤتھِو، گٔژھِو دفعہ۔ ژٕ روزکھٕ صُبحس روزدار؟ او نا، بہٕ نا روزٕ روزدار، مےٚ پَنَے صُبحن یی بب تہٕ سُہ نا ترٛایہِ۔ ژٕ روزکھا صُبحس روزدار؟ نا، بہٕ آسہٕ صُبحس بٮ۪مار۔ او تُل لاگ تہٕ رِکارڈ نا شۄنٛگُک۔ تُل بہٕ لاگے رِکارڈ، چھُنا؟ تُل۔ کیٛاہ، یِمو لٲگۍ نعت پرٕنۍ مسجد منٛز، یِم دِن نہٕ وۄنۍ شۄنٛگنہٕ تہِ۔ یِمو لٲگۍ نعت پرٕنۍ ییٚتہِ، دِن نہٕ شۄنٛگنہٕ۔ مگر بہٕ کتہِ مانہٕ، بہٕ آز شۄنٛگہٕ۔ اَسہِ ما چھُ ہاپُت ژومُت اَندر؟ ہو، گوٚبرو۔ ہو۔ ؤتھِو ہو۔ سہارا ووت ہو۔ یورٕ کیٛاہ زنٛگہٕ ییٚمِس کھٔژمٕژ بٕتھِ ہو؟ پروردگارا رحم۔ او خۄدایو، یِم کِتھٕ کٔنۍ شۄنٛگِتھ؟ یہِ اکھ ہے چھُ موٗدمُت شاید۔ قالوا انا للہ و انا الیہ راجعون۔ یہِ اکھ چھُ گوٚمُت۔ ہو گوٚبرو۔ گوٚبرٕ۔ تو ؤتھِو۔ تو جانہٕ مرگ کٔرِو خۄدایَن، ؤتھِو سحر کھیٚیِو تو۔ ہے نا مٲنِو یِتھ کٔنۍ نا۔ مےٚ دِیِو بندوق، بندوقس کڑنہٕ۔ سحر کھیٚیِو، سحر۔ کۄلو زَن آسہٕ لاشہِ پیٚمژٕ، تو زَن ٲسۍ ہوٗنۍ موٗدمٕتۍ ییٚتٮ۪س پَتھر کٔرِتھ۔ تو بابا چھُ کرٛٮ۪کہٕ دِوان، وۄتھ وۄنۍ یا مارِ۔ اَتھ گوٚو بہٕ نا وۄتھے، بہٕ نا دَرے روزٕ، نیرٕ۔ بہٕ دَرے صرف جُمعہ ژور، بیٚیہِ دَرے شبِ قدر اکھ۔ اگر مےٚ بب کرتل تہِ ژھٕنہِ تُلِتھ، بہٕ نا وۄتھے۔ او نیرٕ وۄتھ ژٕ، بہٕ شۄنٛگے، نیرٕ۔ نیرٕ۔ کیٛاہ ٹھیٖک چھُو؟ بس چھُو ٹھیٖک۔ بِہِو پتہٕ۔ تۄہہِ ٲدۍ مےٚ کرٛٮ۪کہٕ ہَتھ دیُتوٕ، تُہۍ کیٛازِ آیوٕ وۄنۍ؟ ٲسِو کَتہِ تُہۍ؟ ژٕ کَتہِ اوسُکھ؟ ژٕ کَتہِ اوسُکھ؟ نٮ۪ماز پٔرتھا؟ آ، نٮ۪ماز۔ وٕچھ، آز کیٛاہ چھُے نوٗر، کیٛاہ چھُے پھوٚلمُت آز، روزدَر روٗدُکھ نوٗر پھوٚلُے۔ وٕچھ تہٕ اَتھ ییٚمِس أکِس، أمۍ چھُ سوٗر آمُت مَتھنہٕ۔ یہِ چھُ ہایہِ بُتھ وٕچھ تہٕ۔ روزدَر آسہِ ہا روٗدمُت، ژےٚ چھُے نوٗر پھوٚلمُت آز۔ وٕچھ تہٕ ییٚمِس أکِس، أمِس چھُ ہاے مٔتھِتھ۔ روزدَر روزِ ہے، ژٕ کَر کٲم۔ جانہٕ مرگا، ژٕ روٗدُکھ نہٕ روزدَر کینٛہہ۔ ژٕ کَر کٲم، ژٕ تُل موٹر ہَن، ژٕ کَر دَوا۔ بیٚیہِ نفر اَکھ سۭتۍ دَوا کَر، أسۍ چھِ بِچور آز روزدَر۔ بہٕ نہ گژھٕ، بہٕ نہ گژھٕ۔ تہٕ واو، کۄلہٕ گژھکھ نہٕ مٲلِس کَران واد، دَپان بہٕ گژھَے نہٕ کینٛہہ۔ یہِ چھُ بِچور آز روزدَر، ژٕ دَوا کَرنہِ گژھُن، نیر۔ دَپان گژھ دَوا کَر۔ بیٚیہِ کَر ژٕ کٲم، بوز۔ اِفطارَس منٛز أنۍزِ اورَے، أنۍزِ یِم، اَکھ أنۍزِ اورَے ہٮ۪نٛد وٮ۪نٛد أنۍزِ اورَے، بیٚیہِ أنۍزِ بٲژ کھیٚیہِ جوٗسا ووٗسا کینٛہہ، نہٕ پانَس کینٛہہ نہٕ۔ ژٕ پھوٚٹُکھ دۄہَس۔ بَتہٕ ٹَٹھ کھیوٚمُت ژےٚ دۄہَس۔ بیٚیہِ کَر کٲم، بیٚیہِ کَر دَوا، نیر۔ بیٚیہِ کَتھ أنۍزِ اَپٲری پَتہٕ گُلکوز دَوا، اَکھ أنۍزِ بیٚیہِ۔ نیر، دَفا گژھ۔ آ، ژٕ کَر کٲم، نیر کَر قرآنَس تِلاوت۔ نیر لَگَے۔ کَر ژٕ قرآنَس تِلاوت۔ دیُت نہٕ یِمو بیٚہنہٕ کینٛہہ، مےٚ باسان بہٕ بیٚہمَے بابسٕے نِش وۄنۍ۔ زمانَے پوٚک نہٕ ہمدم، توتہِ کیٛاہ گوٚو؟ بابہٕ، ژےٚ دوٚپ بہٕ چھُس روزدار۔ اَدٕ بہٕ چھُس نا روزدار، اَدٕ کیٛاہ چھُس؟ نہ، ژےٚ تَموکھ چھُکھ چٮ۪وان۔ دوٚپُس، دٔہہِ سۭتۍ نا چھُ باورٕ دۄہلہِ کھٮ۪وان گژھان، تیٚلہِ اوس زمان۔ اَکھ ٲسۍ أسۍ روزدار تہِ روزان، بیٚیہِ ٲسۍ کران کٲم، بیٚیہِ ٲسۍ تَمٲکۍ بَزا تہِ ٲسۍ کران۔ یہِ اوس ناشتہٕ مُشکا تہِ کران، مےٚ تہِ آو کھٔژ چیٚٹھ، اَتھ کَرٮ۪کھ کٲم نا۔ اَتہِ أنِکھ تھۄکُل ؤٹِس منٛز، أنِکھ وَتہِ منٛز، أنِکھ تھۄکُل یوٗرۍ، بہٕ کران ناس۔ نو، ژٕ تہِ مےٚ سحرَس تُجاوُکھ، ژٕ روٗدکھا روزدار چھُکھا؟ اَوا، بہٕ حظ چھُس بابا روزدار۔ ژٕ کر کٲم نا، مےٚ کھٔژ ناشتہٕ ٹٮ۪ٹھ۔ ژٕ کَرٮ۪کھ کٲم، اَتٮ۪ن تھۄکُل میون یوٗرۍ، نیر۔ وَلہ، بہٕ ہسا آے بابا سُے تھۄکُل نا، توٚتام دِ ژٕ یَتھ لٮ۪کھ شاٹا شاٹا۔ نیر۔ بہٕ گژھَے۔ نیر اَپٲرۍ، تھاو مےٚ تھۄکُل ییٚتَس أنِتھ۔ ژٕ وَن، بہٕ ژھانڈے اَپٲرۍ۔ بے عقل کوٚرمُت خۄدایَن، دَپان تَماکہِ سۭتۍ چھُ روزٕ پھٕٹان۔ نو، یہِ چھُ دٕہ۔ یہِ کیٛاہ بَتہٕ چھا، یہِ گژھِ میادَس منٛز؟ ٲس کِنۍ اَژان، نَستہِ کِنۍ نیران۔ اَتھ کیٛاہ چھُ، تَمٲکِس کیٛاہ چھُ؟ بہٕ کَرَے کٲم، بہٕ دِمہٕ نٮ۪بر کُن چکرا، مےٚ تہِ آو وۄنۍ، مےٚ باسان گیوٗر لوٚگ ییٚمہِ۔ آز آو گۄڈٕنیتھ تَماکہِ سۭتۍ گیوٗر، یہِ اوس گوٚب پَہَن یِمو آز بَنومُت میٛانہِ حِساب۔ لاگ سا کھیوٚن پانہٕ۔ ہاں؟ ژٕ چھُکھ نا روزدار؟ اوا۔ اَدٕ تیٚلہِ ژٕ کیٛاہ کھٮ۪وان یہِ؟ یَتھ نا چھُ باورو ہوٚکھِس کینٛہہ، ژےٚ کیٛاہ گوٚو؟ ژٕ چھُکھا روزدار؟ اَدٕ کیٛاہ چھُس نا روزدار؟ یَتھ ہوٚکھِس کیٛاہ چھُ؟ کِہیٖنۍ نہٕ، ہوٚکھ چھُ یِوان کھٮ۪نہٕ۔ ہوٚدُر گژھِ نہٕ اِنسان کھیوٚن۔ کیٛاہ حظ چھُ، خٲر چھُو؟ تو بہٕ تُلُس بَبَن آز سحرَس، دوٚپُن روزدار روز نہ، مےٚ لٔج بۄچھِ، بہٕ موٗدُس۔ ژےٚ چھیا پَے بہٕ کیٛاہ چھُے کٲم کران؟ بہٕ چھُے گرِ وۄتھان سحرَس، بَتہٕ آسان دۄہَس کھٮ۪وان، گرِکٮ۪ن دَپان بہٕ چھُس روزدار، دۄہَس آسان اوٗرۍ کھٮ۪وان۔ ژٕ کر کٲم، گرِ چھُیا کانٛہہ؟ آ، تَتہِ نَے چھُ کٕہٕنۍ۔ ژٕ کر کٲم، ژٕ کھےٚ بَتہٕ پھوٚل۔ پَتہٕ دَپ شامَن گرِکٮ۪ن بہٕ چھُس روزدار، تِمنٕے سۭتۍ کر افطار۔ اچھا، اوا، بہٕ نیرٕ کیٛاہ، بہٕ بَتہٕ۔ اوا، نیر کھےٚ بَتہٕ پھوٚل۔ بہٕ موٗدُس، افطارٕے ناو چھُ۔ السلام علیکم دوستو، اَسہِ چھِ اُمید تۄہہِ آسہِ سون ڈرامہ واریاہ پسنٛد آمُت۔ أسۍ ٲسۍ نہٕ یژھان ییٚمہِ ڈرامہ سۭتۍ کٲنٛسہِ ٹھیس پہنچاوُن، اَسہِ بنوو یہِ ڈرامہ صرف فن خٲطرٕ۔ اگر یہِ سون یہِ ویڈیو پسنٛد آو، لایک کٔرۍزیو، شیئر کٔرۍزیو، کمنٹ کٔرۍزیو، بیٚیہِ کٔرۍزیو سٲنۍ چینل سبسکرائب، ییٚمیُک ناو چھُ اصلی ڈرامہ۔ شیئر تہٕ سبسکرائب ٲسۍزیو ضروٗری کران۔ بس، باقٕے شُکریہ۔ أمِس کیٛاہ زانُن یپٲرۍ؟ وۄنۍ یہِ کُس؟ مےٚ تھوٚو نہٕ ریکارڈِنٛگ کٔرِتھ، ژٕ کُس تموکھ چھُکھ مےٚ گوٚمُت۔